شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال الله تعالى وتبارك في القرآن المجيد، بعد أعوذ بالله من الشيطان الرجيم: اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم انصرنا فإنك خير الناصرين. اللهم اشفنا فإنك خير الشافعين. اللهم افتح لنا فإنك خير الفاتحين. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آتك ركابنا وركابائنا وأمهاتنا وإخواننا من النار. اللهم إني أسألك رزقا طيبا. اللهم إني أسألك رزقا طيبا وعلما نافعا وعملا متقبلا ورزقا واسعا يا مقلب القلوب ثبت قلبنا على دينه. يا مقلب القلوب ثبت قلبنا على دينه. يا مقلب القلوب ثبت قلبنا على تلاوة القرآن. يا مقلب القلوب ثبت قلبنا على تلاوة القرآن. اللهم رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شکلس انسان مگر انسانیت نش بے خبر، شکلس انسان مگر انسانیت نش بے خبر، ہاو تم مت امتحان یم شکل مت من چھاو تم.
تمام قسمک حمد و ثنا حمد و تعریف اللہ تعالی حس کن سزاوار بیج بہا درود و سلام درود و عظمت برذات مقدس محمد عربی صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت اللہ تعالی سن چھ فضل تو احسان فضل تو کرم شامل حال کہ تم رب کائناتن بنائے اس لیونگ تھنگس لیونگ بینگ جاندار بنائے گوڈنچ زن کیٹیگری کر میں ڈسکس گو لیونگ تھنگ تو نان لیونگ جاندار تو بے جان رب سن چھ گوڈنچ چی چیز فضل کے اس بنائیں جاندار کیازی اللہ تعالی ہے کہ اس بے جان تے بنائے کیازی اللہ تعالی ہے کہ اس پہاڑ تے بنائے اللہ تعالی ہے کہ اس آتش فشاں پہاڑ بنائے اللہ تعالی ہے کہ اس ششتر بنائے اللہ تعالی ہے کہ اس کین بنائے اللہ تعالی ہے کہ اس بدل کا چیز بنائے یتن کا حیثیت رب کائنات سن چھ گڈنک فضل کہ تم بنائے اس لیونگ تھنگو مز منزن ونن چھ جاندار تم یم زن زند چھ تم یم زن آکسیجن چون چھ تم یمن اندر جان چھ تم یم زن ہور یور پکن ٹکن چھ چھ گڈنک فضل رب کائنات دویم فضل چھ پروردگار سن کہ اس بنائیں انسان جاندار اندر بنائیں انسان اللہ تعالی ہے کہ اس ہون تہ بنائے رب کائنات ہے کہ اس نعوذ باللہ سور تہ بنائے رب کائنات یہ چھ اس بنائے اس گپن تہ رب کائنات یہ چھ یہ بنائے اس دان تہ رب کائنات یہ چھ یہ بنائے ہابت تہ سہ تہ مگر رب سن جو فضل تہ کرم کہ اس چنین جاندار اندر اور جاندار اندر چنین اس اس تھین انسان رب کائنات سن چھ سٹھا فضل تہ کرم نتہ کیا گڑ تہ بنائے نتہ کیا گاس تہ بنائے مگر رب کائناتن بنائے اس انسان انسان یل پروردگارن بنو ام پتہ تھکنو ان قرآن مجید اس رب کائنات قرآن مجید اس مز تھکناون کہ بنو انسان کت ونان اللہ تعالی فرماون الرحمن سورہ الرحمن یل پڑھن چھ قرآن زینت یل سورہ الرحمن پڑھن چھ اللہ تعالی کرن پنن صفاتن ہند اعلی صفات استعمال دپن الرحمن اے بہ ہسا چھس رحمان پنن صفاتو من ساری کھوتو بوڑ صفات کہ بہ چھس رحمان ام پتن علم القرآن اللہ تعالی سندیو معجزاتو من ساری کھوت بوڑ معجز یعنی کہ قرآن یہ تھوون سیت سیت کا تکیز قرآن چھو رب سندی صفت پنس رحمانیت کی صفت تھوون سیت علم القرآن کہ میں ہسا ہیچنو انسان قرآن یہ عام کت یہ بڑ عظیم کت اللہ تعالی بیان کران گرامیٹکلی وچھن گڑ ان صفات پن ساری کھوتو بوڑ ام پتن ان الرحمن علم القرآن پروردگارن ہیچنو انسان قرآن یہ عام کت ام پتن فرماون اللہ تعالی خلق الانسان میں بنو انسان اے انسانو میں بنائیو تو انسان یہ عام کت کی انسانس مز کیا خاصیت خلق الانسان علمہ البیان ام پتن بنوم انسان یوتن کہ انسان ہیچنوم کت کر انسان دم زبان زبان ہونس زبان گڑس زبان ہاپتس زبان تمام جانورن یم زن زند تمام جانور وٹ ویٹ یا نان وٹ ویٹ تمام زبان مگر رب کائنات تھکناون مے بنو انسان ام پتن دس مے زبان یعنی کہ بول چال خلق الانسان علمہ البیان امس دت مے بیان کت کرن وچھو نہ کائناتس مز کہیں کہ جاندار یس زن کت ہیکہ کرتھ زبان چھ سارنی اہن حظ توت چھ کت کرن مگر سہ چھ تمے الفاظ کرن استعمال یم تمس یور ہیچناون یین سہ چھ کھینس تہ ونن تی سہ چھ چنس تہ ونن تی پرتھ کن چیزس کرن سوئی لفظ استعمال یس تمس لفظ ہیچناون ای یہ اللہ تعالیٰ تھکناون قرآن مجید مز او مے بنو انسان پتہ ونان اللہ تعالیٰ تی تر پنس پانس کن
ییٚلہِ ژٕ پَنٕنِس پانَس کُن نظر ترٛایَکھ، شیٚن پھُٹن، ژورَن پھُٹن، پانٛژن پھُٹن کُن نظر ترٛایَکھ، ژٕ وُچھ مےٚ کِتھ پٲٹھۍ چھُمَکھ ژٕ بَنومُت. رۄبِ کایِنات فرماوان، ژٕ وُچھ مےٚ کِتھ پٲٹھۍ چھُمَکھ ژٕ بَنومُت. ییٚتٮ۪ن ٲس أچھ شُبنی تَتٮ۪ن تھومی أچھ، ییٚتٮ۪ن ٲس کَن شُبنی تَتٮ۪ن تھٲومی کَن، ییٚتٮ۪ن ٲس نَس شُبی تَتٮ۪ن تھٲومی نَس، ییٚتٮ۪ن ٲس زَنٛگہٕ شُبنی تَتٮ۪ن تھایمی زَنٛگہٕ، ییٚتٮ۪ن نَرِ شُبنی تَتٮ۪ن تھایمی نَرِ، ییٚتٮ۪ن دٲر شُبی تَتٮ۪ن تھومی دٲر، پرٛٮ۪تھ کانٛہہ اعزاز تھومی برابر تِتھ پٲٹھۍ ییٚتٮ۪ن ٲس شُبی ہی. اَمَن نعمتَن ہُنٛد ذِکِر کٔرِتھ فرماوان حضرت اللہ جل شانہ جل ذکرہ دوان، فبی ای اعلی ربکما تکذبان. اے جنو تہٕ انسو، اے جنو تہٕ انسو، یِم نعمژٕ چھُوا تۄہہِ ٹھُکراوان اللہ تعالیٰ سٕنٛدۍ؟ تُہۍ کٕم کٕم نعمژٕ ٹھُکرٲیِو حضرت اللہ جل شانہ سٕنٛدۍ، جل ذکرہ جل جلالہ سٕنٛدۍ؟ رۄبِ کایِنات فرماوان بیٚیہِ جایہِ، دَپان یُتُے یوت نہٕ کیٚنٛہہ، وَتیٖن وَزَیتوٗن، قسم چھُم تیٖنُک، قسم چھُم زَیتوٗن پہاڑُک، قسم چھُم زَیتوٗنُک، بیٚیہِ چھُم قسم کَمیُک؟ وَتوٗرِ سیٖنیٖن، بیٚیہِ چھُم توٗرِ سیٖنیٖنُک، یعنی کہِ یُس زَن کوہِ طور چھُ تَمیُک قسم چھُم. رۄبا قسم کیٛازِ چھُ کھاوان؟ ژٕ ہے چھُکھ واحد القار، ژٕ چھُکھ غفور الرحیٖم، ژٕ چھُکھ وُہ علیٖم بِذاتِ صدوٗر، رۄبا قسم کیٛازِ ژٕ ہاوان؟ دَپان او اِنسان نا ماننی قسمہٕ بغٲر، اِنسان چھِنہٕ قسمہٕ بغٲر مانان کیٚنٛہہ. وۄنۍ ہاو بہٕ قسم پہاڑن ہُنٛد بدل کُنہِ چیٖزُک، بہٕ چھُس یِمن سارنٕے ہُنٛد قسم ہٲیِتھ تُہۍ وَنان، وَتیٖنِ وَزَیتوٗن وَتوٗرِ سیٖنیٖن وَہازَل بَلَدِل امیٖن، قسم چھُم تَمہِ مکہٕ شہرُک، تَمہِ پاک شہرُک قسم چھُم تَمیُک. خلق الانسان وخلق الانسان، الله تعالى فرمى والتين وزيتون وطور سينين وهذا البلد الامين، لقد خلقنا الانسان في احسن تقويم. مےٚ بَنوو اِنسان بہتریٖن سانچَس، مےٚ بَنوو اِنسان بہتریٖن طٔریٖقَن، مےٚ بَنوو اِنسان بہتریٖن طٔریٖقَن، یِتھ پٲٹھۍ شُبیت تِتھ پٲٹھۍ بَنووُم اِنسان. اللہ تعالیٰ تھٮ۪کناوُن قۄرانہِ مجیٖدَس منٛز، رۄبِ کایِنات تھاوان قسم، دَپان مےٚ بَنوو اِنسان. رۄبا قسم کیٛازِ ژٕ ہاوان؟ دَپان اِنسان بَنو مےٚکھ نہ فی احسنِ تقویٖم، تِتھ پٲٹھۍ شُبیت تِتھ پٲٹھۍ بَنو مےٚکھ نہ. بیٚیہِ جایہِ فرماوان اللہ تعالیٰ، دَپان وَلا قد کَرَمناہُ یا بنی آدم، مےٚ ہسا بخوش عزت بنی آدمَس. عزت دٔپِتھ کیٛاہ گوٚو؟ مےٚ بَنٲے تمام جاندار، مےٚ بَنٲے واریاہ لِوِنٛگ تھِنٛگٕس، مےٚ بَنٲے ہوٗنۍ، مےٚ بَنٲے جانوَر، مےٚ بَنٲے چارپا، مےٚ بَنٲے پہاڑ، مےٚ بَنٲے واریاہ جاندار بَنٲے مےٚ، مگر یِمو منٛز بَنووُم اشرف المخلوقات اِنسان، یِمو منٛز بخشُم عزت اِنسانَس، اِنسانَس بخش عزت حضرت اللہ جل شانہ جل ذکرہ جل جلالہ. دَپان اے اِنسان، ژےٚ تھوُے مےٚ تہذیٖب، ژےٚ تھوُے مےٚ تَمدُن، ژےٚ تھوُے مےٚ شایستگی، ژےٚ بخشی مےٚ عزت، اَمہِ موٗجوٗب ژےٚ چھے پٮ۪ٹھٕ کَنہِ کَلہٕ کھوپرِ، یہِ چھے عزتہٕ واجیٚنۍ، ژےٚ چھُے دٮ۪ماغ دیُتمُت رۄبِ کایِناتَن، ژےٚ چھُے دیُتمُت شعوٗر رۄبِ کایِناتَن، کَلام کِتھ پٲٹھۍ کَرٮ۪کھ، وۄتھکھ کِتھ کٔنۍ، بیٚہکھ کِتھ کٔنۍ، بیٚیِس سۭتۍ کِتھ پٲٹھۍ کَرٮ۪کھ کَتھ، زِٹھِس سۭتۍ کِتھ پٲٹھۍ کَرٮ۪کھ کَتھ، یہِ سورُے چھُے وَنان حضرت اللہ جل شانہ جل ذکرہ کہِ مےٚ ہسا بخش عزت اِنسانَس. اور اِنسانو، تُہۍ تہِ بخشیٖزیو باقٕیَن اِنسانَن عزت، یہِ چھُ اللہ تعالیٰ وَنان، یہِ چھُ وَنان حضرت اللہ جل شانہ جل ذکرہ. یِہے چھُ اِسلامُک پیغام، یِہے اوس ذِلحجُک پیغام، اور یِہے اِنسٲنیتُک درس تہٕ پیغام دیُت ٲخری خۄطبَس اَندَر جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. فرموکھ اے لوٗکو، اے لوٗکو، وارٕ بوٗزِو میٲنۍ کَتھ، وارٕ بوٗزِو میٲنۍ کَتھ، مےٚ نہ باسان وۄنۍ دُبارٕ سَپدِ مےٚ تۄہہِ سۭتۍ مُلاقات، مےٚ چھُنہٕ باسان دُبارٕ گژھو أسۍ یِتھ پٲٹھۍ جمع. فرماوُن محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ لَچھ صحابی ٲسۍ بٕتھ کَن بِہِتھ، اکھ لَچھ یا اکھ لَچھ ژوٚوُہ ساس وَٹ ایٚوَر تَتہِ ٲسۍ، بوٚڑ تعداد، بوٚڑ مجمہٕ، فرماوُن چھُکھ محمد رسول اللہ، مےٚ نہ باسان وۄنۍ صحابو، مےٚ چھُنہٕ باسان وۄنۍ دُبارٕ سَپدِ اَسہِ اَمہِ انداز مُلاقات تُہۍ سۭتۍ. وۄنۍ بوٗزِو میانہِ ٲخری کَتھ،
یعنی کہ فائنل تھنگ زن اسلام کوس آخری پیغام اس اسلام کوس کنکلوجن زن اسلام کوس سکر بیان محمد رسول اللہ صلی اللہ علیہ وسلم حجت الوداع کس موقع پہ گڈ پیغام سو گو یہ لوکو گواہ روزو گواہ روزو یہ دین گو مکمل دین گو مکمل یہ فرمو حضرت اللہ جل شانہ جل ذکرہ بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کہ اسلام گو مکمل دین گو مکمل وائن آب ترن سمباس اچھن وائن آب ترن سمباس کے گلاس کب لٹتو تو آت اندر ترو آب گلاس گو فل گلاس گو فل وی اگر ات آب قطر علاو ترو سو آب قطر نیبر پیوان سو آب قطر پی پتھر وی اگر ملاوٹ کروس کی رسنا وسنا رلاوس ات کلر گسن چینج اسلام اسلام مزے رود نس ات آبس رود نس ٹیسٹ وی وار کرزو دھیان سان بوزنچ کوشش یہ فرماون محمد رسول اللہ صلی اللہ علیہ وسلم آز حض گو تو پٹھن مکمل اسلام ایز دین میں صحابو یہ گو تو پٹھن کمپلیٹ یہ گو تو پٹھن کمپلیٹ دین وہی اگر تو یہ ایکسٹرا ایڈ کریو اگر تم یہ ایکسٹرا ایڈ کرو تک متعلق فرمو محمد رسول اللہ صلی اللہ علیہ وسلم چاہے اس ایڈ کرس تو سو چاہے کہ دیش چھا کہ بریلوی چھا دیوبندی چھا جماعت اسلامی چھا زال ڈگری چھا یا بدل کن تحریک ست وابست چھا وار بوجو فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کل محدث بدعہ وَكُلُّ بِدْعَةٍ ضَلَالَةٌ وَكُلُّ ضَلَالَةٍ فِي النَّارِ پرت کا نو کا اس دینس من انٹروڈوس کر فرماون محمد رسول اللہ صلی اللہ علیہ وسلم یہ ضلالت یہ نو کا چھ ضلالت اور ضلالت چھ گمراہی اور گمراہی چھ نمن واجن جہنمس جہنم کس چکس اندر کل بدعت ضلالہ وکل ضلالت فی النار یہ چھ ضلالت یس جہنمس اندر واتنا ای ہمیش خطر فرماون محمد رسول اللہ گڈنک پیغام بوجو دین گو مکمل صلی اللہ علیہ وسلم ام پتن دویم پیغام فرماون محمد رسول اللہ حجت الوداع کس موقع پہ اسلام چھ درس دیوان ہیومینٹی اسلام چھ درس دیوان انسانیت اور انسانیت گڈنک شاہکار انسانیت گڈنک ریٹن کانسٹیوشن بنو محمد رسول اللہ صلی اللہ علیہ وسلم یل مدینہ شریف نیو تشریف محمد رسول اللہ صلی اللہ علیہ وسلم ام پتن کر گڈنش کام سو گو یہ پیغام دتک دبکھے ولیو وائن بناو کانسٹیوشن وائن بنائے حکومت محمد رسول اللہ صلی اللہ علیہ وسلم کیا حض کرک یا رسول اللہ کیا حض یہود کیا حض مارن یا رسول اللہ ناز حکم دے حض اچھا حض آو وائن زبردست حکومت عدس کہتن یا رسول اللہ یہود مارو حض عیسائی حض مارن یا رسول اللہ اقلیت تلو حض ترفڑ یا رسول اللہ فرمونک نا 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 انہوں بنو اوس خزرج انہوں تمام قبیل بلوئی ہو تمام جماعت بلوئی ہو تمام تحریک بلوئی ہو تمام مذاہب بلوئی ہو تمام ست کر سمجھوت محمد صلی اللہ علیہ وسلم اٹ واز دا فسٹ ریٹن کانسٹیٹیوشن ان دا ورلڈ گڈنک ریٹن کانسٹیٹیوشن ہے تو یہ ہسا کرزو حفاظت اگر ہم لوگو محمد رسول اللہ صلی اللہ علیہ وسلم پیٹن فارن باڑی کور حمل یوس آس تو سو تی کرو تی کرزو ہون یہ سیف تی کرزو ہون رسول اللہ صلی اللہ علیہ وسلم پروٹیکٹ اگر ہسا تی پیٹن ہم لوگو تی کرو پروٹیکشن پرووائڈ محمد رسول اللہ صلی اللہ علیہ وسلم انسانیت تک درس انسانیت تک بانی محمد رسول اللہ صلی اللہ علیہ وسلم ہیومینٹی ہن بانی ہیومن رائٹس ہن خیال تھا ون وول محمد رسول اللہ صلی اللہ علیہ وسلم تمس یہود کوڑ سی زیادتی آئی کرن تمس سلحن تل کرک نیر یا محمد صلی اللہ علیہ وسلم اے محمد بچاؤ تم آز نمس ظالمس نش اے محمد بچاؤ
مے مزالمس نش یہ پیغام دیتمت محمد رسول اللہ صلی اللہ علیہ وسلم ات حجت الوداع کس موقع پہ آخری خطبہ دیوان محمد رسول اللہ صلی اللہ علیہ وسلم فرماون دویم پیغام خبردار خبردار روزو مسلمانو خبردار روزو مسلمانو خبردار روزو مسلمانو واری ہائی لٹ فرماون محمد رسول اللہ صلی اللہ علیہ وسلم تکیاز مائک سسٹم اس نکے تکیاز مائکرو فون اس نکے گڈنت اس یکن صحابن گسن مخاطب پتہ اس تم صحاب حکم واتناون برکن تم پتہ اس بتمن صحابن کن مخاطب گسن اتے پٹ اس ایم سائیڈ صحابن مخاطب گسن اے صحابو گواہ روزو آج کرن آخری پیغام بیان محمد رسول اللہ صلی اللہ علیہ وسلم فرماون محمد رسول اللہ صلی اللہ علیہ وسلم یا ایہا الناس الا ان ربکم واحد اے لوکو گواہ روزو کون چھس ذات پاک حضرت اللہ جل شانہ جل ذکرہ و ان اباکم واحد کن چھس ذات پاک حضرت اللہ جل شانہ جل ذکرہ بے یم تو اکس مالس ماجی نش پاد کرو بے فرماون محمد رسول اللہ الا لا فضل العربی ان علی عجمی کاش عربی اس چھن فضیلت عجمی اس پٹھن کاش عربی اس چھن فضیلت عجمی اس پٹھن عربی ما سمجھن اس امیر عربی ما سمجھن اس تیل کے کوئے تمن دون اس راگستان عرب مگر پائی اس محمد رسول اللہ صلی اللہ علیہ وسلم ان قریب چھ خزانن ہند خزان نیرن عربس تمن اس پتہ کہ اجمی کن ان تیوتہ عزت تو وقار دن کی مگر فرمول تمن دہن محمد رسول اللہ صلی اللہ علیہ وسلم مسلمان اس اکس مالس ماج نش زمت یم تم کانس عربی اجمی اس پہ فضیلت اور کانس اجبی اس کانس اجمی اس پہ فضیلت کانس اجمی اس عربی اس پہ فضیلت کان اجمی ما سمجھ اس یور کی تامت طوفان اس یور خبر کیا امریکوک ما سمجھ بس امیر تو عرب کن کیا مان بہ امریکوک ما سمجھ برطانیوک ما سمجھ بس امیر میں تمام چیز وسائل دستیاب کہ عربی کن سمجھ سو کم تر نا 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 فرموی محمد رسول اللہ صلی اللہ علیہ وسلم ہیومینٹی ہن درس دیور محمد رسول اللہ دپن کانشن کانش پٹن فوقت ام پتن فرماون محمد رسول اللہ صلی اللہ علیہ وسلم دپن امریکہ اس من چھ وچھن کوتا ظلم چھ بلیکن کوتا ظلم یم زن کرہنی رنگک یم زن سیاہ رنگک کرہنی رنگک امریکہ اس من دہ تم مارن ات تحریکس پکنو نیلسن مینڈیلا ہن یا باقی یم زن اس تتن یم زن اس کیا اس تمس ناو مارٹن لوتھر اس اخ تم کر بلیکن خاطر زبردست جد و جہد ابن محمد رسول اللہ صلی اللہ علیہ وسلم پروائے مبری اسلام کس فولڈس مزیو کوئس بلیکس چھن فوقیت حاصل یہ زن سفید آس گورا آس کوئس بلیکس چھن فوقیت حاصل وائٹس پیٹن اور وائٹس چھن فوقیت حاصل بلیکس پیٹن الا بتقوا اگر تقوا آس اگر تقوا آس تقوی کس بنیادس پیٹن چھس اللہ تعالی سند دربار عزت وقار رنگ ذات پات نسل ان بنیاد پہ کوئی اسلام تمہیں وقار دینے والا نہیں وار کرجو یتن سمجھنچ کوشش اسلام چھن نہ ذات مانن نہ پات مانن نہ رنگ مانن نہ نسل مانن کانہ چیز چھن انسان اسلام مانن سوائے الا بتقوا اگر تو تقوا گزار ایسو در درباری حضرت اللہ جل شانہ جل ذکرہ فرماون محمد رسول اللہ صلی اللہ علیہ وسلم دپن ہیو میر سید شاہ بٹ ملک یم ساری چیز امن چھ وقار در دربار حضرت اللہ جل شانہ جل ذکرہ یہ فرماون محمد رسول اللہ صلی اللہ علیہ وسلم عربس مز اس اکھ چیز تت اس چلن حکومت تم سز مائٹ از رائٹ یہ زن پاورفل قبیلہ آئے ہے پاورفل خاندان آئے ہے تندوی اس چلن حکومت عربس اندر پتہ اس عربی کرن کام یم زن لکٹ لکٹ یم زن زات سند آئے ہیں تم اس پنی ذات چینج کرن تھاون بڑ ذات
تاکہ سون تہ روب داب روز سون تہ روز ویکار سون تہ روز عزت ات متعلق فرمو محمد رسول اللہ صلی اللہ علیہ وسلم خبردار خبردار اگر کانس پن ذات کر چینج یعنی کہ کانس بٹ تی بنائے میر کانس میر تی بنائے سید خبردار اگر کانس پن ذات کر چینج تمس پہ لانت کرن عرش مجید آگ تمس پہ لانت کرن حضرت اللہ جل شانہ جل ذکرہ مگر مگر یہ رات ذات پات رنگ و نسل امن چھونہ کہیں تہ فوقیت حاصل امن چھونہ کہیں تہ فوقیت حاصل در دربار حضرت اللہ جل شانہ جل ذکرہ فرماون محمد رسول اللہ صلی اللہ علیہ وسلم اگر تو سید خاندان چھک چھ نسبت جناب محمد رسول اللہ صلی اللہ علیہ وسلم سے اہن ثہ کرو عزت پرواہ چھ کی مگر عزت تیل یل تقوا گزار آسک اہن چھ سید خاندان مگر چھ شراب چون چوتس پہ چھ کہیں تہ وقار اس ہونس عزت سہ عزت تی نی کر کی اس زن سورس عزت سہ عزت تی نی کر کی الا بتقوا اگر تو تقوا گزار چھ تیل یہ سی عزت کرن اس عزت کور سیدن محمد رسول اللہ صلی اللہ علیہ وسلم اس عزت کور سید الشہداء حضرت حمزہ رضی اللہ تعالیٰ عنہ اس عزت کور حضرت حسن تو حسین محمد رسول اللہ پچ نچ زن چھکا اگر ثہ تقوا گزار چھ سک ویکار وول در دربار حضرت اللہ عبداللہ بن مسعود سند اس بوزمت مون نہ ابو جہلن دس کڑھ ات نبر بلال شعیب ہم کرو نبر ات ہم کرو صحیح نبر صحیب کر نبر بلال کر نبر عبداللہ بن مسعود کر نبر ان نچ زن سی بیمو نا بہ کر اسلام قبول اس بوزو چون رسول اللہ وسلم گیا دلس اہن اگر یہ ابو جہل پرواہ کیا ہم پٹنا پت پہم ہم ونو چیری پہم اعلان کور حضرت اللہ جل شانہ جل ذکرہ جل جلالہ دس خبردار یا رسول اللہ صلی اللہ علیہ وسلم ان ظالمن من شمار گھک ان ظالمن من شمار گھک یا رسول اللہ گو فوقیت حاصل ادبس فوقیت حاصل ایمانس فوقیت حاصل اللہ تعالیٰ سن دربار تقوا گزارس نہ بلیک سسٹم نہ وائٹ ڈومیننس نہ بلیک ڈومیننس ان چیزن چھ اسلام کہیں تہ قدر کر امہ پتہ فرماون محمد رسول اللہ حجت الوداعی کس موقع انسانیت درس دیوان محمد رسول اللہ دپن خبردار ایک دوسرے کی جان کی حفاظت کی تہ پہ اکس اکثر جان حفاظت ذمہ داری دیوان محمد رسول اللہ صلی اللہ جان یوت نی مالچ عزت حفاظت ذمہ واری دیوان محمد رسول اللہ صلی اللہ علیہ وسلم ہے اکس اخس ازو عزت کر کیاز مسلمان المسلم مرات المسلم المسلم اخ المسلم ہم ساری چیز اس بوزمت ہم ساری حدیث اس بوزمت مسلمان مسلمان وے بلا لحاظ مسلک و جماعت مسلمان چھ مسلمان وے مسلمان چھ مسلمان مرر آسان اگر ہمس غلطی یہ وچن مررس من آن سا مت یہ غلطی یہ امس اصلاح کران یہ سدھارنچ کوشش کران وان پیجن پہ ام سن عزت اچھال نا فرماون محمد رسول اللہ صلی اللہ علیہ وسلم مسلمان چھ سہ مسلمان چھ سہ مومن چھ سہ یہند اتھ تل یہند اچھو نیش یہند زبان نیش بیس مسلمان تکلیف وات نا پہ تھی وچان فیس بکس پہ وہ ویڈیو کھارنے ہوٹ لک ددرائے گھر تو باسان یہ آسان پوسٹ یہ یتنس خطاب کر یہ کوئی آسان بات نہیں ہے تھی سوچو تھی ماجہ لکھ وسن بین لکھ وسن پتہ آس بن کن مول پڑان یم کمنٹ مے تر مول ون پتہ کر کمنٹ رمو اللہ مے ووت اوش پنہ جائے مے دوپ ہائے دوپن مے وچ پہ لکھ تت ویڈیوس پہ یل موج کمنٹ وچھن آسان بین یم کمنٹ وچھن چھ آسان دوپن کمنٹ کسو کرن کمنٹ کس کرن غلام رسول کمنٹ کسو کرن کمنٹ کرن غلام رسول کمنٹ کرن کس تحمد مسلمان غلام مصطفیٰ کمنٹ کرن یاسر صاحب کمنٹ کرن عبداللہ صاحب مسلمان کرن یل گرک نا وچھن تم کرہن ماز چھان اوے موجب چھن واز پڑن سہل اس کے لیے جگرا چاہیے مسلمان
سے کچھ حاصل نہیں چھا رہے ہو امس چھن کہیں کا چیز حاصل گسا بدمو تئی فیس بکس پٹھن کمنٹ تئی دیو میں کمنٹ امس چھ خام خاص پٹھ ہند گسن خوش غیر مسلم گسن خوش عیسائی گسن خوش یہود گسن خوش دبن واہ واہ کرتن لڑائی اس گئی آسے پرواہ چھن کے من تر یو پھوٹ پان وے اس گئی آسے اس کیا ہو کرن امس سے لڑائی کرن ہمس سے لڑائی ایمو چیزو سے چھن حاصل گسن کی تہندس ڈسٹرکس مزھ نفر سہ آن دن دہی فیس بکس پہ ہورہ لکھ ہم آن دن تمس لکھ مسلمان بل ہور تور تو یور تک عام انسانس چھ فہم تو سمجھ آن کاندر وانس مز بہت مفتی اعظم امس جزیر اتس پہ تمہ پتہ بہن لکھ کر مولوی صبس لکھ ثارن ام سل اگر ام سیزا حاصل گھے کر مسلمان سہند جان مال حفاظت کر مسلمان یمس عزت کری بیاکھ مسلمان یعنی اش ہند ست وات تکلیف بیس مسلمان کی فرمو محمد یتھ یوت نی اچھ بیاکھ پہلو یہ گو اخ پہلو زبان سی تکلیف واتن بیس بیاکھ پہلو یہ اس اسلام ونان دپان اگر ہسا سڑکہ پٹھ کن آس اگر سڑکہ پٹھ کن آس کنڈ آس کن قسم اعزا یہ زن چیز دی تکلیف بیس مسلمان یا وت پکو نش ہند مسلمان اگر امس تکلیف ووت کن چیز ست یہ تلز تھود اگر وت مزہ چیز یہ تلز تھود کنڈ آس کن آس کھنگر دار یہ تلز تھود یہ کن ٹھیک صدقہ جاریہ دردار بار حضرت اللہ شاہ یہ اسلام دیا اجازت سڑکہ بلاک کر نماز پڑھنے علماءن پرسو فتوا چاہے دار العلوم دیوبند فتوا وچو چاہے سعودی مفتی اعظم سن فتوا فتوا وچو الا گورنمنٹن آس اجازت دیتم سڑکہ پٹھ پڑھنس پانے ہیکن انتظامیہ کمیٹی سڑکہ پٹھ نماز پڑھ سعودی گورنمنٹ تہ فتوا سعودی عالمن ہند تہ فتوا دار العلوم دیوبند فتوا یمہ دار العلوم تہ تلن چھو تمیک تلو وچو چھا دیون اجازت سڑکہ پٹھ نماز پڑھنس دپن نہ اسلام چھن اتھ چیزس اجازت دیون یتھ یوت نز اہن حض اوتر کر اس قربانی اوتر حض کر اس قربانی سنت ابراہیم یتی پور مے واز مے دوپ ہو متو اتر یم کل ہیری یم زن ونان چھ یہ بست وغیرہ اندرم وغیرہ یہ زن انٹسٹائن باقی چیز نیران چھ ملبے مے جانورس ہتا یم ترے تو سڑکن پٹھ تکلیف ہا وات نچو بازرس وچھو کوتا پھاک چھ پھیلو مت کشیر مے کس سینٹائزیشن کت کس اطہور الشطر الایمان چھ تہ بو ون اشا انسانیت درس دون یم مسلمان بیکس مسلمانس تکلیف واتنو فرمو محمد رسول اللہ صلی اللہ علیہ وسلم یہ مسلمان یہ مسلمان اس بیس مسلمانس تکلیف واتن وچو کتہ پلہ بٹن پہ کچھ خرابی وچو کتہ جنگلی جانور تم سی آئی بہت گامن مز تکلیف واتن اب دیکھ لیجیے حال ات متعلق ووننا اس محجورن دپن شکل نشس انسان مگر انسانیت نش بے خبر شکل چھس انسان مگر انسانیت نش بے خبر ہاو تمت امتحا میں ہاو تمت امتحا میں شکل مت مند چھاو تم صاحبو سچم میں چانی وات میں اصل چھاو تم شکل شیش انسان میں وہی ون اللہ تعالیٰ فرمو لقد خلقنا الانسان فی احسن تقویم میں بنو مکھ بہترین سانچس من شکل صورت دس میں زبردست مگر شکل چھس انسان مگر انسانیت نش بے خبر ات متعلق فرمان علامہ اقبال دپن وضا میں تم ہو نصارا تاؤ تمدن میں حنود وضا میں تم ہو نصارا تاؤ تمدن میں حمود حنود یہ مسلمان ہے جنہیں دیکھ کے شرمائے ہو یہ تم مسلمان یمن وشت یہودی تے شرماون یمن وشت یہودی تے شرماون دپن یم گئے مسلمان رات تم ونن اطہور الشطر الایمان مگر کال پت کیا کور اس قربانی کرت سڑکن تو وطن چھکر اس تم چیز وئی چھن مسلمان سیت پتا نہ ویا واریان تلا میں وئن تو تئی من قربان کھالن کیج گئے ریٹ کم کیا بوٹ بناوین گیا بند میں ویا واریان میں وئن تو جواب قربان کھالن کیج گئے بند
ییٚلہِ مُسلمانو پوٚرُے، ییٚلہِ نہٕ رِپوٹٕے پٔرِکھ، ییٚلہِ نہٕ جٔرنَلٕے پٔرِکھ، ییٚلہِ نہٕ کِتابٕے پٔرِکھ، گرِ بِہِتھ کُٹھِس منٛز فیس بُکَس پٮ۪ٹھ کوٚمینٛٹ کرنہٕ سۭتۍ چھُنہٕ کانٛہہ چیٖز حٲصِل گژھان. اگر تُہۍ پانہٕ پٔرِو، پانہٕ نظر دِیِو، گوٗگل سٔرٕچ کٔرِو، بُکہٕ پٔرِو، اینسایکلوپیٖڈیا پٔرِو، بدل ساری بُکٕس پٔرِو، رِپوٹ پٔرِو، کیاہ چھُ یِوان دۄہے اورٕ رِپوٹ. مےٚ وَنیو قۄربان بستن کیازِ گٔے ریٹ کَم، آز برونٛٹھ 10 ؤری ٲس 250 تراتھ یِوان تَمہِ ساتہٕ قۄربان کھالان، وٕنکیٚن ہیٚیہِ نہٕ دان رۄپین تہِ کانٛہہ. ریٖزن کیاہ گوٚو؟ بوٗٹ گٔیا بنٛد؟ بوٗٹ گٔیا بنٛد؟ تعداد گٔیا دُنیاہَس اندر بنٛد بوٗٹ والٮ۪ن ہٕنٛز؟ نہ گوٚو تعداد کَم تہٕ نہ گٔے لُکھ کَم. ایف اے ٹی ایفُک رِپوٹ چھُ، ایف اے ٹی ایفُک رِپوٹ چھُ، ہے مُسلمانن ہٕنٛدۍ قۄربان کھال کٔرِو فورن بنٛد، یِم نسا چھِنہٕ ضروٗرت دُنیاہَس کیٚنٛہہ، کیازِ یِہُنٛد پونٛسہٕ چھُ غلط وَتن گژھان استعمال. ہے یہِ ہسا چھُ بوٚڑ وار سرمایہِ مُسلمانن، یہِ ہسا چھُ غلط وَتن گژھان استعمال. ایف اے ٹی ایفُک رِپوٹ پٔرزیو گرِ، یِم چھِ مُسلمانن ہٕنٛدۍ کرتوٗت ییٚمہِ أسۍ اَتھ تاونَس لٲگۍ. وٕنکیٚنَس چھُنہٕ سانہِ قۄربان بستہٕ تہِ ہیٚوان کانٛہہ، اَن قریٖب چھُ وقت یِنہٕ وول، خبر سون مال ہیٚیا کانٛہہ، سون یِم چیٖز ہیٚیا کانٛہہ، سٲنۍ ژوٗنٛٹھۍ ہیٚیا کانٛہہ، خبر یِمن پٮ۪ٹھ تہِ ما لَگہِ بیگ. مُسلمانو پَنُن پان بدلٲیِو، پَنُن پان بدلٲیِو. ژوٗرِم درس دیُت محمد رسول اللہ صلی اللہ علیہ وسلمو، دوٚپُکھ جہالت ترٛٲیِو، جہالتُک دور مۄکلیو، جہالت میرے پاؤں کے نیچے آ گٔیے ہے اب، وۄنۍ چھُنہٕ جہالتس قدر، وۄنۍ چھَنہٕ جہالتس قدر کینٛہہ. در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، جہالت مۄکلیو، یِنو وۄنۍ جہالتُک دور أنِو بیٚیہِ. تِم کیاہ اوس دورِ جہالیت؟ کیاہ اوس دورِ جہالیت؟ اوس یہِ تِم ٲسۍ وَنان أسۍ نہ حظ ترٛاوہو یہِ پَنٕنِس مٲلۍ سُنٛد دیٖن یا رسول اللہ. اہن حظ ژٕ حظ چھُکھ وَنان پوٚز، مگر یہِ پَتہٕ پٮ۪ٹھ کَران چھِ آمٕتۍ، أسۍ حظ کَرو تی یا رسول اللہ صلی اللہ علیہ وسلم. نہ حظ اَسے ووت یوٗتاہ کال یہِ کَران، یوٗتاہ کال یہِ کَران، وۄنۍ کیازِ کَرو أسۍ یہِ؟ گوٚو ییٚلہِ محبت ایٚکٕسٹرٛیٖم لیولہِ پٮ۪ٹھ بَڑان چھُ، ییٚتہِ چھُ محبت، اَڑیو دیُت عشقہِ رسولُک دعوا، اَڑیو دیُت نعرٕ عشقہِ رسولُک، عشقہِ رسول اوس ٹھیٖک، محبت اوس رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ ٹھیٖک، مگر یہِ بَڑیو تیوٗتاہ ایٚکٕسٹرٛیٖم، تیوٗتاہ ایٚکٕسٹرٛیٖم. وۄنۍ اگر کانٛہہ کَتھ کَرِ اِسلامَس مُتعلِق، ییٚتہِ چھِ مُسلمان گردن تھوٚد تُلنہٕ خٲطرٕ تَیار، ہَپٲرۍ نہٕ نٮ۪مازا وٮ۪مازا پَران کِہیٖنۍ، مگر گردن تھوٚد تُلنہٕ خٲطرٕ تَیار. یہِ چھُ ییٚلہِ ایٚکٕسٹرٛیٖم لیولہِ پٮ۪ٹھ محبت بَڑان چھُ، ییٚلہِ ایٚکٕسٹرٛیٖم لیولہِ پٮ۪ٹھ شخص پرستی بَڑان چھِ، پَتہٕ چھُ سُہ شخص تہِ باسان پوٚز وَنان، پَتہٕ چھُ سُہ لُکھ تہِ باسان پوٚز وَنان، تہٕ جماعت تہِ چھِ اَسہِ باسان پَتہٕ بُت. اَوَے موٗجوٗب فرماوان، دَپان ایٚکٕسٹرٛیٖم لیولہِ پٮ۪ٹھ گژھِ نہٕ کانٛہہ چیٖز نیُن کینٛہہ، جہالت بنٛد کیٖزِ. ژٕ پَنٕنۍ جماعت مُبارک، یۄس ژےٚ جماعت چھے سۄ ژےٚ مُبارک، مگر مولوی پرست مہٕ بَن کینٛہہ، کیازِ سون دعوا چھُ سلف الصالحین، سون دعوا چھُ کِتاب اللہ و سنت رسول اللہ، امہِ نٮ۪بر یُس چھُ تہٕ سُہ اُترُکِو قولہِ بہِ خبرِ رسول. اگر سُہ ٹکرایی جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ یُس چھُ تہٕ سُہ، ژےٚ کۭژاہ مُدٕر آواز چھے، ژےٚ کوٗتاہ خطرناک بیان چھُے، ژےٚ کوٗتاہ رُت کلام چھُے تگان کرُن، ژےٚ کوٗتاہ چھُے تگان نرماوٕنۍ لُکھ، ژےٚ کوٗتاہ چھُے تگان ودناوٕنۍ لُکھ. أسۍ اِموشنل گژھوے نہٕ کینٛہہ، اَسہِ اِموشنلی کانٛہہ اِفیکٹ پیٚیہِ نہٕ کینٛہہ، کیازِ أسۍ چھِ اِنٹلیکچُؤلی یژھان جواب بوزُن، اَسہِ چھِنہٕ یِمو چیٖزو سۭتۍ کٕہٕنۍ فرق پیٚوان، کیازِ اَسہِ چھِ صرف فرق پیٚوان ییٚلہِ اَسہِ کِتاب اللہ و سُنت رسول اللہ صلی اللہ علیہ وسلم. مولوی پرست، شخص پرست مہٕ بٔنِو کینٛہہ، ایٚکٕسٹرٛیٖم لیولہِ پٮ۪ٹھ مہٕ نیٖہُکھ پَنٕنہِ جماعت کینٛہہ، ایٚکٕسٹرٛیٖم لیولہِ پٮ۪ٹھ مہٕ نیٖہُکھ پَنٕنۍ مولوی کینٛہہ. اوترٕ وٕچھو ییٚتی کوٚر مےٚ بیان، ییٚتی کوٚر مےٚ بیان بُمتھنَس منٛزٕے، مےٚ وَنیو متہٕ ییٖتو اَن پَڑھ مولوِیَن ہٕنٛدِس بہکاوَس منٛز، متہٕ بوٗزتو یِمن مولوِیَن ہُنٛد، پانہٕ پٔرِو، پانہٕ کٔرِو رِسٔرٕچ، پانہٕ دِیِو جواب اِنٹلیکچُؤلی. مگر لُکو کَتہِ بوزیو؟ تِمو وٕچھ تھامنیل، بَس أتھۍ پٮ۪ٹھ لیکھ. راتھ آو رِپوٹ راتھ، یُس زَن اُدے پوٗرَس منٛز کیس گوٚو، مےٚ ووٚن اگر ہاو یِمن اَن پَڑھ مولوِیَن ہُنٛد بوٗزِو، اقلیتَس تہِ چھُ خطرٕ، اکثریتَس تہِ چھُ خطرٕ، اقلیتَس تہِ واتہِ نۄقصان، اکثریت تہِ واتہِ نۄقصان. راتھ آو رِپوٹ، رِپوٹ آو برابر تی یہِ مےٚ ییٚتھَن حظ بیان کَریو. نُپوٗر شرمون ویٖڈیو اوس کَٹ کرنہٕ آمُت،
पैगाम पहुंचाना उन लोगों तक जिन्होंने मेरे खिलाफ जुबान दराजी की थी। बराबर उस दुपुर शन मोन वीडियो कट करना आमुत इलियास शरीफ उद्दीन सुन नाव आव एफ आई आर में दर्ज कर उदयपुर केसस में जिन जन मुसलमान जो मुलविस तुम इश्के रसूलुक दावा करन यल सु खत्म करो सु टेलर मोरुक बेगुनाह मोरुक सु मुसलमान सु टेलर हिंदू तबक से ताल्लुक थावन वोल बेगुनाह मारन तम से नेची ओस पोस्ट करन फेसबुक पर यल रिपोर्ट उछ तम से बिचारेस फोन ते तगन चला वार कर जो समझने की कोशिश जहालत जाहिल अनपढ़गी इससे कोई लेना देना नहीं है इस्लाम को ये रिपोर्ट आओ तमिस बिचारे सुन मोबाइल तगन चलाओ नहीं बल्कि सोस तम सातन जुबा सुन मुसलमान जुबा मुसलमान आयस तलवार है तौर पर खत्म रात आव रिपोर्ट दुख नुपुर शर्म हूं वीडियो उस कट करना आमुत दरअसल हम दिसम जीर इलिया शरीफ उद्दीन बे एक मौलवियन तुम जीर दिसम तुम दपन शिवालिंग अस्तगफुरुल्लाह इस हेको तुम कलाम कर यह प्राइवेट पार्टस बराबर फलान चीज बराबर हमिस गो बर्दाश्त तेज गई कलामी तो बस अ दौरान गई यम चीज यह राहत बयान मे वो तम सतन मयू जहालत लाइन कुल जाल हक वजा कल बातिल इन लबातिल कान दहुका हक इवन पत हक इवन बोतल सर्वनाश मोहम्मद अंधकारम नाशम नाशम हित दो दया त्रिवेका अंधकार माश ग अंधकार ब्योल गालन हजरत अल्लाह जल्ला शानह हक तरन फिक्र मगर पत वक्त तुम जाहिल ज तुम ब्रेन वाशड मानियु पनिन मौलवी एक्सट्रीम लेवल पे मगर यु पनि जमात एक्सट्रीम लेवल पे मौलवी परस्त मे बनु कह शख्स परस्त मे बनु कह अम पत दिवान ब्याख पैगाम मोहम्मद रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम दपन ओ लूको यह ना पन्नस बाय सन्ज वरासत खे इना पन्नस मुसलमान बाय सन्ज वरासत खे इना पन्नस बाय सन्ज मुसलमान बाय सन्ज वरासत खे इना पन्नी बेनि हन्ज वरासत खे इना पन्नी माजि हन्ज वरासत खे इना पन्नस पितृ सन्ज वरासत खे इना पन्नस हमसाय सन्ज वरासत खे बेरु चोरो वार बुजु फरमावन छु मोहम्मद रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम यनि ये वरासत खे अत मुतलिक फरमाओ मोहम्मद रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम यम अख पाव आस खेमस कंस यम अख पाव आस कंस खेमस कयामत दो बनायत बड पहाड़ बड जमीन हजरत अल्लाह जल्ला शानहु जल्ला जिक्रहु यम जन बेरन पुतन छ आब किस नावस पेटन बंगड हेत बेल हेत आसन मतेमि तमन मुतलिक करन बयान मोहम्मद रसूलुल्लाह कयामत दो यत एकिस पाय अख जमीन बनाउन तम पतन यन जंजीर त्राउन यम जे दबन अल्लाह तआला दबस लाम वै कुचा एक एक लमे खे कुचा जमीन खे कमाओ कुचा जमीन कमायक मगर ये पछताए पत दबस रब्बा मुनकन शुम जमीन कमाउन ताकत अत मुतल ब्या मसल ग बूजमुत अप मुल्क अंदर अतः न्याय ब्या न्याय आमुत तम तायन कान खर कुरान मजीद बस कर लुक बोन जोमुत अमिस थान ब्रोट खानदर कर कुरान मजीद सो वो अमिस जायदा तरन यह तो नव कसाब आरान मजीद तो मानस कान खर अस्तगफुरुल्लाह अस्तगफुरुल्लाह कुरान मजीद तो बन कान खर कौर थान कुरान मजीद सर कर ताकि अमिस ग वरासत तर अत मुतल फरमो मोहम्मद रसूलुल्लाह तमिस इंसानस पे लानत वरासत खे वरासत खे तमिस लानत करन मोहम्मद रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम ब्याख इंसानियत दर्ज दिवन मोहम्मद रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम हजतुल विदा किस मौकस पे दपन लूको इना अमानतस खयानत करियो अमानतस इन खयानत करियो अमानत दपित गो पोंसो यो अमानत दपित गो पोंसो योत कह अमानत दपित गो मे वो तुम कह हे यह ना वन फलानस जिन बदल वन अगर अत कथ खयानत कर अगर ये बेस वन कर खयानत अमानत युत योत अल मजलिसुल अमानत अगर ऐ मजलिस मज बिहु अगर ऐ कुछ जमात सालुक थान पे मीटिंग मिसाल ये मस्जिद मज ग मीटिंग कह पर्सनल मीटिंग पत आह नफरा युत ये कत वात फलान मस्जिद मज फलान नफरस अंदर कन गो ये कान यह अमानत खयानत कर वोल दर दरबार हजरत अल्लाह जल्ला शानहु जल्ला जिक्रहु फरमोक यह मुनाफिक सह मुनाफिक अक्स वात युत योत मियाँ बीवी आपस में जो बातें करती हैं पन्नस घरस मज अगर कह मसल ग अगर लड़ाई झगड़ ग खानदार माजि सलिस
مالو اے گبرو یہ نہ یہ مسئلہ واتنا یک لکن تام یہ نہ یہ مسئلہ ترا یک بیس تام الا ایکسٹریم لیولی پیٹ رہا سوچ الگ مسئلہ اگر گھرے گسن چھوئی توں توں میں محمولی یہ ترائیز نہ سارکی پیٹھن یہ ترائیز نہ لکن نشکیں کیا اس تم دینے پیت پام ایون اگر تو یہ بوچن دن درمیان کہ کلام گسن چھو یہ تنہیں نیجی تعلقات ونن چھ اگر چھ بند روم اس منز پنن خاندار سے کہ کہت کرن چھو یا خاندار ان چھ کہ کہت کرن چھ ایم پتن چھو کہت ونن نیبر کن تو کرت امانت اس خیانت در دربار حضرت اللہ تمس انسانس کن وچھی نہ قیامت دو حضرت اللہ یس زن پنن خاندار نی راز بیس اکثر چھنا انجوائمنٹ موجب کرن انجوائمنٹ موجب ونن پنن دوستن کال گو یت پٹھ فستین فلان چیز فرمو محمد رسول اللہ صلی اللہ علیہ وسلم قیامت دو وچھنا امس کن حضرت اللہ وچھی نہ تمس کن حضرت اللہ جل شانہ ام پتن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم بیاس پیغام دپن ہے بین چھو تہ لگاون ایوارشنس پہ ہے کوڑ مار یو ایس جی کر ڈٹرمائن کرن یہ لڑکی کن لڑکی دپن ول بون ات کے علاج فرمو محمد رسول اللہ صلی اللہ علیہ وسلم دبک نامعلوم بامعلوم بچہ قتل کرن یہ سٹھا جرم در دربار حضرت اللہ جل شانہ جل ذکرہ یم زن کوڑن ہند ایوارشن کرناوان اگر کوڑ ہند حمل آسہ اگر کوڑ آس تیرم حملس اندر اگر ایوارشن کروس اگر ایوارشن کروس کوڑ سمزومس وجہ یم بیا کوڑ اگر ایوارشن کروس جرم دار چھ در دربار حضرت اللہ جل شانہ جل ذکرہ لعنت چھ کرن نازل لعنت چھ کرن نازل حضرت اللہ جل شانہ جل ذکرہ کوڑن بخوش عزت رسول اکرم صلی اللہ علیہ وسلم کوڑ مولوس محمد رسول اللہ صلی اللہ علیہ وسلم کوڑ مولوس حضرت ابوبکر صدیق رضی اللہ تعالی عنہ کوڑ مولوس حضرت عمر فاروق رضی اللہ تعالی عنہ کوڑ مولوس حضرت علی رضی اللہ تعالی عنہ اگر کوڑ تکلیف واتنو جناب محمد رسول اللہ صلی اللہ علیہ وسلم خبردار خبردار یو ایس جی سے ڈٹرمائن کرن والو یو ایس جی سے ڈٹرمائن کرن والو پت پنن اولاد اتھی قتل کرن ات متعلق فرموئے محمد رسول اللہ صلی اللہ علیہ وسلم لعنت چھ کرن نازل حضرت اللہ جل شانہ جل ذکرہ ام پتن فرموک یو یا طيب لکھو الصلاۃ او ما ملکت ایمانکم فرماون محمد رسول اللہ صلی اللہ علیہ وسلم پنن خاندار سیت کر جو رت سلو نماز تھے جو قائم نماز تھے جو قائم نماز تھے جو قائم آخری وقت اس پر یم ساتن بستر علال تس پٹھن اس محمد رسول اللہ صلی اللہ علیہ وسلم ام ساتن تی کر حضرت علی اس آلو دپس کان ن کن کات ونے ال کان نو دپس الصلاۃ او ما ملکت ایمانکم یہ فرمو حجت الوداع کس موقع پہ تھی محمد رسول اللہ صلی اللہ علیہ وسلم دبک یو علی رضی اللہ تعالیٰ عنہ اے اصحابو نماز تھے جو قائم نماز تھے جو قائم نماز تھے جو قائم اور یہ تو یوت نکی پنن ماتحتن سچ کر جو رت سلوک پنن ماتحتن سچ کر جو رت سلوک پنن ماتحتن سچ کر جو رت سلوک ماتحن اندر چھ آمت تم یم چا گری کام آسنی کرن یم چانی فیکٹری مز کام آسن کرن کہ غلام آسی کہ موہنی آسی یمن سچ کر جو رت سلوک ماتحن اندر ام پر پرٹیکولرلی فرماون محمد رسول اللہ صلی اللہ علیہ وسلم ماجن بینن سچ یعنی کہ پنن خاندار نے سچ کر جو رت سلوک أمس تکلیف آسک واتن أمس چوب آسک دون أمس بدرت آسک ونن اون اسلام ونن اگر پنی خاندارن بیس مردس ست وچت ژے ہیک أمس لائت بستر ہیکس الگ کرت لائت ہیکس مگر تیتوی یتن أمس تکلیف واتی أمس اگر تکلیف واتی زخم آوی جرم دار چھ در دربار حضرت اللہ جل شانہ جل ذکرہ طلاق کو آپشن چھ حاصل طلاق ہیکس دیت طلاق ہیکس دیت مرد مگر لائن اجازت چھ در دربار حضرت اللہ تیتوی یم ست أمس نقصان واتی تک متعلق ون علماء دپن محمولی چنڈ ہیکس لائت مگر بتس رخسارس تتھن جائن نتن تکلیف وات امس خاتون فرماون محمد رسول اللہ صلی اللہ علیہ وسلم خاندارن ہندس معاملس مزہ کھوچن حضرت اللہ جل شانہ جل ذکرہ
اوے موجوب چھ ام ساتن زن مولوی صاحب پڑھن چھ خطبہ نکاح ونن یا ایھا الذین آمنوا اتقوا اللہ اے ایمان والو کھوجو پروردگارس کھوجو پروردگارس کھوجو حضرت اللہ جل شانہ جل ذکرہ وس کھوجو گڑے کھوچناون مولوی صاحب دپن کھوجو خدائی صاحبس کھوجو حضرت اللہ ہس تم پت ونن تقوا اللہ وقولوا قولا سدیدا کھوجو پروردگارس بے ونج پوز ونکن تئی اگر چھ کوڑ سمجھ چھین یہ نوش سمجھان کوڑ تیل ونجے ونکن کوڑے سمجھ چھین نچ آسن ونن یت گھر وول دپن اے چھ مے پنی کوڑی برابر پت چھس مے کوڑی قدر کرن ات متعلق ون تم کھوجو اے کوڑ مالیا امس نفرس پن نیچو ون وول پن اولاد ون وول پن زام ترس ان پت امس غلط قدر کر ان پت امس غلط رنگ وچھک فرماون محمد رسول اللہ حضرت اللہ کھوجو پروردگارس ات معاملس مز کیاج میاں بیوی کا رشتہ وہ رشتہ ہے یہ دنیا کا سب سے کرین ترین رشتہ ہے ساری کھتو قریب ترین رشتہ شو تو کائنات گڈ رشتہ شو میاں بیوی ہند رشتہ مگر ات رشتس مز پرابلم ات رشتس مز پرابلم مالس ست اگر لڑائی گس مالس ست گس لڑائی چوپ چوپ تے گس خون خون تے گس مول چھ توت مول مالس ست چھ رشتہ چھنن اگر بینس ست لڑائی گس چوپ چوپ تے گس خون خون تے گس بینس چھ توت بین رشتہ چھن چھنن کی اگر بڑ بابا ست رشتہ چھن اگر بڑ بابا ستن لڑائی گس بڑ باب چھ توت بڑ بابی تے گس خونی رشتہ آسن مگر خاندارنی ہند رشتہ چھ ساری کھتو قریب خاندارنی ہند رشتہ چھ ساری کھتو قریب اگر رشتس من معمولی درار آئی رشتہ چھ ہمیشہ خاطر ختم گسن اوے موجوب چھ اللہ تعالی ونن یا ایھا الذین آمنوا وقولوا قولا سدیدا یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا اے ایمان والو کھوچو پروردگارس کھوچو کھوچو پروردگارس تم پتن کرو کام پت ونیو پوز در دربار حضرت اللہ جل شانہ جل ذکرہ ام پتن آخری پیغام فرماون محمد رسول اللہ صلی اللہ علیہ وسلم دپن چے اسنی واریا گمراہ کر چے کرنی واریا گمراہ مگر یاد تھج وقت ترکت فیکم مالن تفلو دپن رسول اکرم صلی اللہ علیہ وسلم چے کرنی گمراہ واریا مگر چے ہیک اپنے گمراہ گیسر اگر چے یاد تھو اگر چے تروٹ چیز بو ترویت گسائے بو گسائے سو چیز آ چے ترویت سا ماسٹر کی گسائے بو ترویت اگر تھاپ کرت یاد تھج چے ہیکن گمراہ کرت سو کیا یا رسول اللہ کتاب اللہ و سنت رسول اللہ صلی اللہ علیہ وسلم ساشی کتاب اللہ بے سنت رسول اللہ صلی اللہ علیہ وسلم چیکین پت گمراہ کرت رات اوس بو بوزن فیس بکس پٹن ویڈیو آ دپن اے اخ صاحب ہسا اوس ساس بزرگ اخ اوس ساس نیو کمو تامت گھر پیر صاحب نیو کمو تامت گھر ام پتن یتھ نیو شین اوس پیون پیر صاحبن دو مے ہسا آو پیشاب یہ بٹ پیشاب کرنے پیر صاحب گو گو پیر صاحب گو غب ام پتن درائے لوک ساڑن لوک ساڑن اما کود گو یتھ وچھک یم گئی اکس پہاڑس نش شین اوس واریاہ زیادہ اتہ اوس بنیمت ہول اخ ٹنل اخ کمہ ست یتھ مت نزدیک گئی ات وچھک پیر صاحب شینس تل بیہ ترے ریت باد لوبک پیر صاحب اوس کران اللہ ہو اللہ ہو اللہ ہو امہ ہو ست اوس شینس زد گومت اپری بنیمت ٹنل اور ترے ریت باد لوبک پیر صاحب ترین رتن ہسا کھاونو تو چاونو یہ ربن پت ونان حدیث ات متعلق سپورٹس دپن ہے رسول اللہ صلی اللہ علیہ وسلم فرمو دوپک مے چھ کھاونا ون تو چاونا ون رب کت بٹھ ہز تہ زانے رسول اکرم یہ چھ کورم حدیثس غلط تعمیل کیاز رسول اللہ صلی اللہ علیہ وسلم فرمو ژے گژھک نہ گمراہ اگر ژے رٹت کتاب اللہ و سنت رسول اللہ یہ چھ تمن ترین صحابن ہن ذکر یم ایک صحابن ویاو دپن ہے بروز ہمیشہ خاطر روزدار ایک میاد بیان بروز ہمیشہ خاطر روزدار فرموس محمد رسول اللہ صلی اللہ علیہ وسلم تم ترا صحابی ایک میاں بہ کر خاندر تو فرمونس یہ رسول اللہ صلی اللہ علیہ وسلم دبس یہ ہسا میون سنت اس مین سنت سے انکار کر سن مے امتی ات متعلق بیا حدیث فرماون محمد رسول اللہ یل ایک صحابن ون بھاسا روز روزدار یوت ہمیشہ بہ کھم تو چم نی فرموس رسول اکرم صلی اللہ علیہ وسلم ایکم مسلی چس کا پنس پانس مے ست کر کمپیئر چس کا پنس پانس مے ست کر کمپیئر بس رب کائنات سن مہمان مے چھ کھاونا ون تو چاونا ون حضرت اللہ
یہ وونن ہمیں صحابس رسول اکرم صلی اللہ علیہ وسلم فرمو صاحب صبس تو بیا سجگا میو میں چھ کھاونا وان تہ چاونا وان حضرت اللہ جل شانہ ایم تو یہوی کت کرن پھٹ پیر صبس پہ صحابس چھ فرماون محمد رسول اللہ تو چھکنی میو کی یعنی کہ روز در مو روز کی اکھ دوہ ترویت اکھ دو روز کنٹینیو مو روز روز در کی فاک مو روز کی کیا چھ چھکنی میو کی چھ کھاونا اینی تت پٹ پٹ کھاونا وان چھ محمد صحابس ون پیر صاحب حاضر وجودس اچھا اولیائی کرام وجودس صاحب صبن ہندس تلپتس واتن اولیائی کرام صحابن ہندس تلپتس واتن اولیائی کرام اولیائی کرام چھ کلک تاج آسان اولیائی کرامو ہند ست ووت دین کشیر مگر یم نو واتن ایکسٹریم لیولی پیٹھ یت چھ وی رودمت خدا صبن کنسپٹ محمد عربی صلی اللہ علیہ وسلم چھ امی تیوتا تھوت تلن ایک جماعتن تلی تیوتا تھوت واتن اللہ تعالیٰ سندس درجس اللہ تعالیٰ سندس درجس ہیک نہ ویت محمد کیا پڑھا اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ یہ ہسا چھ گوڑ بندے خدا تم پتن چھ محمد رسول اللہ صلی اللہ علیہ وسلم ایک جماعتن کھور تیوتا ہور واتن خدا سندس درجس پتہ ون دپن نبی خدا ہے مگر نبی کیا تم سہ خدا سے نبی خدا نہیں مگر خدا سے جدا نہیں استغفر اللہ استغفر اللہ یوت یوت ناز اک جماعت چھ تس تم گرو تیوتا محمد رسول اللہ صلی اللہ علیہ وسلم نعوذ باللہ کیا ثابت کرنا چاہتے ہیں کیا رسول اللہ وسلم کچھ نہیں ہے یا رسول اللہ وسلم چھنا کہیں ہم چھ تم ہم زن افضل البشر چھ ہم زن افضل البشر چھ خاتم النبیین محمد ام پتن فرماون محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالی فرماون دپن یا ایھا الانسان ما غرک بربک الکریم اے بنی نوا انسان چکم دور رو رب کریم اس کیم دور رو رب کریم اس الذی خلقک فسواک فعدلک فی ای صورۃ ما شاء رکبک کیا مکر میں نے رس شکل صورت آتا اللہ تعالیٰ اتن سپرلیٹو ڈگری کرن یوز پن رحمانیت پن رحیم آس سپرلیٹو ڈگری کرن یوز دپن کیا بوشس نا رحیم بوشس نا کریم کیا مے کور میں نے کریم ربن تے عطا شکل صورت عطا چکم دو روح رب کریم اس نش اگر چ وین تے اسلام قبول کرے ولو ان اهل القرى امنوا وتقوا لفتحنا عليهم برکات من السماء والارض اگر چ وین تے اسلام قبول کرے چکری اللہ تعالیٰ آسمان پہ برکات نازل زمینوں پہ برکات نازل۔